اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بچو، السلام علیکم۔ جماعت چھِ پٲنٛژِم، مضموٗن چھُ کٲشُر، موضوع چھُ عیٖد۔ آز پَرو أسۍ عیٖد۔ عیٖد ہُنٛد معنی گوٚو خوشی۔ عامر، اشوک تہٕ شیٖبہٕ ٲسۍ وولسنس آمٕتۍ۔ عیٖد ہُنٛد ژٔنٛدٕر اوس درٛامُت۔ دَپان، عامر، اشوک تہٕ شیٖبہٕ ٲسۍ خۄش گٔمٕتۍ، تِکیٛازِ عیٖد ہُنٛد ژٔنٛدٕر اوس درٛامُت۔ سٲری ٲسۍ شٲدیانہٕ مناونٕکۍ سَنٛز کران۔ سٲری ٲسۍ خوشی مناونٕچ تیٲری کران۔ یِم ترٛیٚشوَے شُرۍ ٲسۍ عیٖذ ہٕنٛز خوشی گراونٕچ سَنٛز کران۔ دَپان، یِم ترٛیٚشوَے شُرۍ ٲسۍ عیٖذ ہٕنٛز خوشی گراونٕچ تیٲری کران۔ عامر، مےٚ سَمَن پگاہ صُبحَس 500 رۄپیہِ عیٖدیان۔ عامرَن ووٚن یِمَن، دوٚپنَکھ، مےٚ سَمَن پگاہ صُبحَس 500 رۄپیہِ عیٖدیان۔ شیٖبہٕ، کِتھۍ 500 رۄپیہِ؟ شیٖبَن ووٚنُس، ژےٚ کِتھۍ سَمنَے 500 رۄپیہِ؟ عامر، ڈیڈی دِیَم 200، مٔمی دِیَم 100، مامہٕ ٹوٹھ دِیَم 50۔ عامرَن ووٚن یِمَن، دوٚپنَکھ، مےٚ دِ ڈیڈی 200 رۄپیہِ، مٔمی دِیَم 100، مامہٕ ٹوٹھ دِیَم 50۔ اشوک، تہٕ میون ڈیڈی دِیی 100 رۄپیہِ۔ اشوکَن ووٚنُس، تہٕ میون ڈیڈی دِیی ژےٚ 100 رۄپیہِ عیٖدیان۔ شیٖبہٕ، 500 سَمنَے نہٕ توتہِ۔ شیٖبَن ووٚنُس، ژےٚ سَمنَے نہٕ توتہِ 500 رۄپیہِ۔ مےٚ سَمَن چانہِ کھۄتہٕ زیادٕ۔ شیٖبَن ووٚنُس، مگر مےٚ سَمَن چانہِ کھۄتہٕ زیادٕ۔ عامر، ژےٚ کِتھۍ سَمنَے میانہِ کھۄتہٕ زیادٕ؟ عامرَن ووٚنُس، ژےٚ کِتھۍ سَمنَے میانہِ کھۄتہٕ زیادٕ؟ شیٖبہٕ، مےٚ دی نا مٔمی ہٕنٛز وٮ۪س تہِ عیٖدیان۔ شیٖبَن ووٚنُس، مےٚ دی نا مٔمی ہٕنٛز وٮ۪س تہِ عیٖدیان۔ اشوک، تُہۍ چھِو عیٖذ دۄہ عٲش کران۔ اشوکَن ووٚنُس، تُہۍ چھِو عیٖذ دۄہ عٲش کران، نٔوۍ پَلو چھِو اَنان، نٔوۍ پَلو چھِو اَنان، کٕم کٕم چیٖز چھِو کھٮ۪وان، کٕم کٕم چیٖز چھِو کھٮ۪وان، تَماشَن پٮ۪ٹھ تَماشہٕ چھِو اَنان۔ بیٚیہِ چھِو آسان ؤریَس منٛز عیٖد دۄیہِ پھِرِ۔ بیٚیہِ چھِو آسان ؤریَس منٛز عیٖد دۄیہِ لَٹہِ۔ شیٖبہٕ، آ، اَکھ گٔے لۄکٕٹ عیٖد تہٕ بیٛاکھ گٔے بٔڑ عیٖد۔ شیٖبَن ووٚنُس، آ، اَکھ گٔے لۄکٕٹ عیٖد تہٕ بیٛاکھ گٔے بٔڑ عیٖد۔ بَجہِ عیٖذ چھِ قۄربان تہِ کران۔ بَجہِ عیٖذ چھِ قۄربان تہِ کران۔ اشوک، میٛٲنۍ مٔمی ٲس وَنان زِ برٛونٛہہ آسہٕ محلچہِ سارے زَنانہٕ عیٖد روٚف کران۔ اشوکَن ووٚن یِمَن، میٛٲنۍ مٔمی ٲس وَنان زِ برٛونٛہہ آسہٕ محلچہِ سارے زَنانہٕ، سارے زَنہِ عیٖد روٚف کران۔ شیٖبہٕ، آ، مےٚ چھُ یاد اَکھ روٚف۔ دوٚپُس، مےٚ چھُ یاد اَکھ روٚف۔ عیٖد آیہِ رَسہٕ رَس، عیٖد کاہ وَسہٕ وٲے، عیٖد کاہ وَسہٕ وٲے۔ اشوک، اَلہٕ ٹی وی یَس پٮ۪ٹھ تہِ ہا یی وَنان۔ اشوکَن کیٛاہ ووٚنُس؟ اَلہٕ ٹی وی یَس پٮ۪ٹھ تہِ ہا یی وَنان۔ عامر، بہٕ گژھٕ پگاہ ڈیڈیَس سۭتۍ عیٖد گاہ نٮ۪مازِ۔ عامرَن ووٚنُکھ، بہٕ گژھٕ پگاہ پنٛنِس ڈیڈیَس سۭتۍ عیٖد گاہ نٮ۪مازِ۔ تَتہِ چھِ واریاہ لُکھ آسان تہٕ تَتہِ ہسا چھِ واریاہ لُکھ آسان۔ سارنٕے چھِ نٔوۍ پَلو لٲگِتھ آسان تہٕ سارنٕے چھِ نٔوۍ پَلو لٲگِتھ آسان۔ اَکھ أکِس چھِ نالہٕ مٔتۍ کران تہٕ اَکھ أکِس ہسا چھِ نالہٕ مٔتۍ کران۔ اشوک، بہٕ تہِ ہا با یِمَے، بہٕ تہِ ہا با یِمَے۔ یُتھُے ژٕ نٮ۪ماز پٔرِتھ مۄکلاوَکھ، بہٕ تہِ کَرَے نالہٕ موٚتھ۔ اشوکَن کیٛاہ ووٚنُس؟ بہٕ تہِ یِمَے۔ یُتھُے ژٕ نٮ۪ماز پٔرِتھ مۄکلاوَکھ تہٕ بہٕ تہِ کَرَے ژےٚ نالہٕ موٚتھ۔ شیٖبہٕ، بہٕ گژھٕ مٔمی تہٕ آنٹی سۭتۍ ییٖتِس کالَس ہمساین ہُنٛد عیٖد ژَلان۔ شیٖبَن ووٚنُکھ، بہٕ گژھٕ تیٖتِس کالَس آنٹی مٔمی سۭتۍ ہمساین ہُنٛد عیٖد ژَلان۔ تَتہِ دِن مےٚ کٕم کٕم چیٖز؟ کیٛاہ ووٚنُکھ؟ تَتہِ دِن مےٚ کٕم کٕم چیٖز؟ ڈوٗنۍ، بادام، چاکلیٹ، گُلاب جامُن، ٲسَس آسیو آب آمُت، ٲسَس آسیو آب آمُت۔ اشوک، اَسہِ کیٛازِ یی آب ٲسَس؟ نٮ۪مازِ پَتہٕ گژھو أسۍ تہِ پنٛنٮ۪ن دوستَن ہُنٛد تہٕ کَرو عٲش۔ شیٖبہٕ، بہٕ چھَس دَپان، عیٖد گٔژھ دۄہَے آسٕنۍ۔ بہٕ چھَس دَپان، عیٖد گٔژھ دۄہَے آسٕنۍ۔ بہٕ سوٚمبراوہا واریاہ عیٖدیان تہٕ اَنہٕ ہا کمپیوٗٹر۔ عامر، بہٕ اَنہٕ ہا موبایل فون، مگر ڈیڈی مارٮ۪م۔ عامرَن کیٛاہ ووٚنُکھ؟ بہٕ اَنہٕ ہا موبایل فون، مگر ڈیڈی مارٮ۪م۔ اشوک، تیٖتۍ پونٛسہٕ تہٕ کَتہِ سَمنو تۄہہِ؟ اشوکَن ووٚن، تیٖتۍ پونٛسہٕ تہٕ کَتہِ سَمنو تۄہہِ؟ رۄپیَس 500 چھِ تاج محل بَناوان۔ رۄپیَس 500 چھا تاج محل بَناوان؟ شیٖبہٕ، ژےٚ نا توٚرُے فِکرِ؟ بہٕ چھَس نا منٛگان دۄہَے دۄہَے گٔژھ عیٖد آسٕنۍ۔ ژےٚ نا توٚرُے فِکرِ؟ بہٕ چھَس نا منٛگان دۄہَے دۄہَے گٔژھ عیٖد آسٕنۍ۔ عامر کَرِ ژھۄپہٕ۔ ییٚلہِ دۄہَے دۄہَے عیٖد آسہِ، تیٚلہِ کُس عیٖدٕے گٔے سُہ؟ ییٚلہِ دۄہَے دۄہَے عیٖد آسہِ، تیٚلہِ کُس عیٖدٕے گٔے سُہ؟